السلام علیکم۔ آز بناوو أسۍ کٔشیٖرِ ہُنٛد اکھ خاص ہۄکھ سیُن، یَتھ زَن ناو چھُ رازما پَتٕلۍ۔ پَتہٕ وَتہٕ پٮ۪ٹھَے ؤتھۍ سٲنۍ جد یہِ رازما پَتٕلۍ کھٮ۪وان، خاص کر وَنٛدَس منٛز۔ یہِ چھُ واریاہ مَزٕدار تہِ گژھان۔ تہٕ آز بناوو أسۍ یہِ أکِس سہل طریٖقَس منٛز۔ پٔکِو کَرو أسۍ شروٗع۔ مےٚ نیوٗ یَتھ پلیٹَس منٛز 100 گرام یِم رازما پَتٕلۍ۔ یِم ٲسۍ أسۍ تھٲومٕتۍ رٮ۪تہٕ کالَس منٛزٕے رازما ہٮ۪مبہٕ یِم ہۄکھنٲیِتھ۔ تہٕ مےٚ نی یہِ تٲو، تایہِ منٛز ترٛاوَکھ بہٕ یِم رازما پَتٕلۍ تہٕ بیٚیہِ ترٛاوٕ بہٕ یَتھ آبَس اوٚڑ جگ۔ تہٕ یَتھ کَڑٕ بہٕ آبہٕ گرٛاے اَکھ۔ یِم چھَلہوکھ أسۍ اَصٕل پٲٹھۍ۔ چھٔلِتھ پھیٛانو أسۍ یہِ آب تہٕ ترٛاوٕ بہٕ اَتھ بیٚیہِ آبہٕ جگ اوٚڑ سۄکھہٕ بُل۔ یَپٲرۍ زول مےٚ گیس، گیسَس پٮ۪ٹھ تھاوَن بہٕ یہِ تٲو وۄنۍ تہٕ یَتھ ترٛاوٕ بہٕ نوٗنہٕ چمچہٕ اوٚڑ۔ اَمہِ پَتہٕ تھاوو أسۍ پٮ۪ٹھٕ ڈَکھنہٕ یَتھ تہٕ دِمو أسۍ یَتھ 5 ٹُو 10 مِنَٹ پھٕکَر۔ 5 ٹُو 10 مِنَٹ پھٕکَر لٔگِتھ پھیٛانہٕ بہٕ یَتھ یہِ آب تہٕ یَتھ کَرو أسۍ بیٚیہِ آبہٕ گرٛاے۔ یہِ چھَلہون أسۍ تٕرنہِ آبہٕ سۭتۍ، تِکیٛازِ اَتھ منٛز یُس مُشُک چھُ آسان، سُہ نیرِ اَتھ۔ آب پھیٛانو أسۍ یَتھ تہٕ تھاوو سایڈَس کُن۔ یَپٲرۍ زالہٕ بہٕ گیس، گیسَس پٮ۪ٹھ تھوٚو مےٚ یہِ پریشر کُکر لۄکُٹ، اَتھ منٛز ترٛاوٕ بہٕ تِلَس ڈۄڈ کرٛوٚنٛڈ۔ یہِ کوٚر مےٚ ییٚتٮ۪ن پھل تیٖل استعمال، تُہۍ ہیٚکِو کانٛہہ تہِ تیٖل استعمال کٔرِتھ۔ تیٖل گرم گٔژھِتھ ترٛاوٕ بہٕ یَتھ یہِ گنٛڈٕ اَکھ نیُک نیُک کٔرِتھ تہٕ بیٚیہِ ترٛاوَس یہِ زِرۍ چمچہٕ اوٚڑ۔ تہٕ اَمہِ پَتہٕ کَرون أسۍ یہِ ہلکہٕ فرٛاے، تَلہٕ چھُ مےٚ گیس تھوٚومُت لوٚت، تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ یِم رازما پَتٕلۍ یَتھ۔ رازما پَتٕلۍ ترٛٲیِتھ دِمو أسۍ یِمَن گنٛڈَن سۭتۍ یَتھ تٔلِنۍ۔ تٔلِنۍ لٔگِتھ ترٛاوٕ بہٕ یَتھ یِم رُہُن پانٛژھ شےٚ پیٖس نیُک نیُک کٔرِتھ تہٕ کَرہون أتھۍ سۭتۍ یہِ ہلکہٕ فرٛاے۔ اَمہِ پَتہٕ ترٛاوٕ بہٕ یَتھ مَرژٕوانٛگَن ترٛےٚ زیچھرٕ ژٔٹِتھ، بیٚیہِ ترٛاوٕ بہٕ یَتھ شونٛٹھ پاوڈر اوٚڑ چمچہٕ، لیٚدرِ چمچہٕ اوٚڑ، بیٚیہِ ترٛاوَس یہِ بٲدیان پاوڈر چمچہٕ اَکھ، بیٚیہِ ترٛاوَس یہِ مَرژٕوانٛگَن پاوڈر چمچہٕ اَکھ، بیٚیہِ ترٛاوَس یِم سَبٕز ٲلہٕ زٕ تہٕ بٕڈٕ ٲلہٕ اَکھ۔ سٲری مصالہٕ ترٛٲیِتھ رَلاوہوکھ أسۍ یِم، کَرہوکھ ہلکہٕ فرٛاے۔ تَلہٕ چھُ مےٚ گیس لوٚتُے تھوٚومُت۔ تہٕ اَصٕل پٲٹھۍ رٔلِتھ ترٛاوٕ بہٕ یَتھ وۄنۍ آب۔ آب ترٛاوٕ بہٕ یَتھ 1 لیٖٹر۔ 1 لیٖٹر آب ترٛٲیِتھ ترٛاوٕ بہٕ یَتھ لاسٹَس وۄنۍ نوٗنہٕ چمچہٕ اَکھ تہٕ رَلاوہون صحیح پٲٹھۍ۔ تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ یَتھ اوٚڑ چمچہٕ ہوٚچھ میٖتھۍ کٔنۍ مُرَن دِتھ تہٕ پٮ۪ٹھٕ تھاوہوس وۄنۍ ڈَکھنہٕ، کَرو بنٛد تہٕ دِمو أسۍ اَتھ شےٚ ٹُو سَتھ سیٖٹی، یوٗت کال یہِ سینہِ تہٕ آب تہِ شرٛوپٮ۪س۔ یہِ تیار گٔژھِتھ وول اَسہِ یہِ بۄن تہٕ أسۍ کھولو یہِ ڈَکھنہٕ یہِ وۄنۍ یَتھ تہٕ أسۍ کَرہون یہِ چیک۔ وٕچھِو حظ، ماشاء اللہ، سٲنۍ رازما پَتٕلۍ چھِ تیار۔ تہٕ وۄنۍ اوٚن مےٚ یہِ ڈوٗنٛگہٕ تہٕ أتھۍ منٛز ترٛاوو أسۍ یِم رازما پَتٕلۍ۔ وٕچھ حظ، کِتھۍ خۄشِک خۄشِک رازما پَتٕلۍ گٔے اَسہِ تیار۔ تہٕ اَتھ منٛز کٔرۍ اَسہِ مصالہٕ تہِ واریاہ کَم استعمال تہٕ واریاہ مَزٕدار چھُ یہِ گژھان۔ وۄمید چھِ زِ تۄہہِ آسنو یِم أزِکۍ رازما پَتٕلۍ پَسنٛد آمٕتۍ۔ تُہۍ تہِ بَنٲیزیو تہٕ کھیٛانٲیزیوکھ سٲری۔ اِنشاء اللہ سَمکھو بیٚیہِ کینٛژھن مَزٕدار ریسِپیَن سۭتۍ۔ تیوٗت کال تھٲیزیو پَنُن خیال۔ بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔